السلام علیکم، مےٚ حظ چھُ ناو نثار احمد شیخ حظ۔ اَسہِ حظ چھِ یِوان ڈِسٹرک حظ یِوان بڈگام، تحصیٖل حظ چھِ یِوان خان صٲب۔ بہٕ حظ اوسُس اَصلی حظ اَمہِ برونٛہہ اوسُس بہٕ کران کٲم، آز برونٛہہ 4 ؤری حظ، بہٕ اوسُس ٹرٛیکٹر حظ چلاوان اَصلی حظ۔ پَتہٕ حظ گٔے کٲم، بہٕ اوسُس أکِس بیٚکِس جایہِ ٲسۍ آسان أتی، اَتہِ ٲس آسان کَتھ حظ اَمہِ ہایبرٛڈٕچ حظ، وَنان سٲری ہایبرٛڈ، ہایبرٛڈ۔ بہٕ اوسُس وَنان پنٛنہِ حِساب حظ ٲسۍ اَسہِ تیٖر حظ گَرِ، اَسہِ ٲسۍ کٲشِرۍ تیٖر حظ گَرِ۔ یہِ ہایبرٛڈ کُس اوس نہٕ حظ، أسۍ ٲسۍ عام پٲٹھۍ حظ رَچھان، مگر فٲیدٕ تہِ ٲسۍ نہٕ أسۍ تیوٗت حظ کھٮ۪وان کینٛہہ حظ۔ پَتہٕ حظ گوٚو مےٚ یہِ شوق، مےٚ دوٚپ، چھُنہ صلاح بہٕ تہِ کَرٕ اَتھ ہایبرٛڈَس سۭتۍ حظ کینٛہہ۔ وۄنۍ چھِ أسۍ رَچھان، چھِ رَچھٲنی، کیٛازِ أسۍ کیٛازِ رَچھو نہٕ قۭمتی چیٖز حظ چھِ۔ مےٚ حظ ٲسۍ یِم تیٖر مےٚ گَرِ 5، 10 ٲسۍ حظ، یِم حظ ٲسۍ مےٚ کٲشِرۍ تیٖر حظ۔ تِم ٲسۍ مےٚ پٮ۪وان، ییٚلہِ چھِنہ تہِ مےٚ کانٛہہ حاجت آسہِ ہے، مےٚ اوس پٮ۪وان کَرُن کٲم، رٲبطہٕ پُجِس سۭتۍ حظ۔ کیٛازِ پُجِس بغٲر ہیٚکہِ ہا نہٕ مےٚ تِمَن نِتھ حظ موقعَس پٮ۪ٹھ کٕہٕنۍ۔ تہٕ یَپٲرۍ اوسُس بہٕ بوزان ہایبرٛڈ، ہایبرٛڈ حظ أکِس بیٚکِس سُنٛد۔ مےٚ دوٚپ، چھُنہ صلاح بہٕ کیٛازِ کَرٕ نہٕ پانہٕ تہِ کَتھ سۭتۍ حظ، أتھۍ ہایبرٛڈَس سۭتۍ حظ۔ پَتہٕ حظ کٔر مےٚ کٲم، أنۍ حظ مےٚ گَرِ زٕ ژور پانٛژھ حظ أنۍ مےٚ پَتہٕ مٔلۍ حظ، ژھُن مےٚ ہُم پَنٕنۍ حظ کٕنِتھ۔ کوٚر مےٚ اَتٮ۪تھ میل اَکھ، مےٚ ہیوٚک نہٕ بوٚڑ، یُس یہِ ریم، یُس یہِ، سُہ ہیوٚک نہٕ مےٚ اَتھ موقعَس پٮ۪ٹھ حظ کِہیٖنۍ، کیٛازِ تیوٗت اوس نہٕ پونٛسہٕ موقعَس پٮ۪ٹھ حظ کِہیٖنۍ۔ مےٚ حظ اوٚن مگر لۄکٹُے اَتٮ۪تھ، یُس رۄپیَس 10-13 ساسَن پیوٚو حظ اَمہِ ساتہٕ حظ گۄڈٕنٮ۪تھ، تِکیٛازِ گۄڈٕنِکۍ ؤری گوٚو مےٚ بیٚیہِ موقعَس پٮ۪ٹھ نۄقصان حظ، کیٛازِ ؤریَس ہیوٚک نہٕ أمۍ بریٖڈِنٛگ حظ کٔرِتھ، أمۍ، یُس یہِ چھٔر مےٚ اوٚن کِہیٖنۍ حظ۔ الحمدللہ ؤری چھُ ڈۄڈ ؤری چھُنہٕ گوٚو تہٕ ترٛوو حظ مےٚ سُہ بریٖڈِنٛگ حظ۔ تہٕ یَپٲرۍ حظ آسہٕ مےٚ یِم گَبہِ اَنِمَژ، یِم حظ آسہٕ ہایبرٛڈ حظ گَبہِ مےٚ اَنِمَژ۔ تہٕ یِم ییٚلہِ سُہ میچِنٛگ گٔے پانہٕ ؤنۍ حظ، تہٕ رِزَلٹ آو مےٚ الحمدللہ، رِزَلٹ آو زبردست حظ موقعَس پٮ۪ٹھ حظ۔ تہٕ یُس حظ وٕنکیٚس تہِ چھُ مےٚ، تیوٗر آسہِ مےٚ کٕنُن کانٛہہ حظ، کینٛہہ آسہِ، مےٚ چھُ وٕنکیٚس اورٕ حظ آفر یِوان کہِ اَسہِ دِتہٕ پنٛنہِ گانہٕ منٛز کینٛہہ۔ تہٕ تَمہِ برونٛہہ اوسُس بہٕ کَران کٲم، یورٕ اوسُس بہٕ پُجِس کَران زارٕ پار حظ۔ سُہ اوس وَنان 550 چھےٚ ریٹ، 400 چھےٚ ریٹ، 350 چھےٚ ریٹ حظ۔ پَتہٕ اوس مےٚ موقعَس پٮ۪ٹھ پٮ۪وان تٔتھۍ حظ کَرُن۔ وٕنکیٚس چھُس بہٕ، مےٚ ہسا یہِ، یُس یہِ ماز کَر، یہِ حظ کوٚر مےٚ ایوایڈٕے حظ۔ وٕنکیٚس چھُس بہٕ بریٖڈ حظ رَچھان موقعَس پٮ۪ٹھ۔ مےٚ حظ کٔر کٲم، مےٚ یُس اگر پونٛسہٕ اورٕ تہِ یِوان اوس کینٛہہ تہِ اورٕ تہِ اوس گژھان، بہٕ اوسُس صرف کَران فوکَس کَمَن پٮ۪ٹھ، تیٖرَن پٮ۪ٹھ حظ۔ نہ کہِ اگر حظ مےٚ یہِ فارم وارم بَنایہِ ہا حظ، تیٚلہِ گژھٕ ہا بہٕ پَتھٕے حظ۔ تِکیٛازِ مےٚ کٔر زیادٕ فوکَس کَتھ پٮ۪ٹھ؟ تیٖرَن پٮ۪ٹھ حظ۔ مےٚ حظ یوٚتام کُنہِ نہجَس پٮ۪ٹھ واتو، پَتہٕ بَنَن سٲری چیٖز حظ پانَے۔ تہٕ الحمدللہ پَتہٕ حظ کٔر مےٚ کٲم، فارمَس حظ کٔر مےٚ موقعَس پٮ۪ٹھ زَڈٕے، تِکیٛازِ فارمَس پٮ۪ٹھ حظ، اگر حظ بہٕ فارمَس فوکَس کَرٕ ہا حظ، یہِ حظ کھیٚیہِ ہا رۄپیہِ لَچھ زٕ ژور پانٛژھ کھیٚیہِ ہا یہِ۔ تہٕ یَپٲرۍ اوس نہٕ مےٚ کار 5 لَچھَن حظ کِہیٖنۍ، اِسلیے کٔرِتھ کوٚر مےٚ یہِ فارم تہٕ یہِ کوٚر مےٚ ایوایڈٕے حظ فی الحال، یوٚتام کانٛہہ نٔوِتھ برونٛہہ کُن یی۔ پَتہٕ حظ کٔر اَسہِ کٲم، اَسہِ حظ کوٚر بٲے بارنیو مَشوَرٕ حظ، اَسہِ دوٚپ، چھُنہ صلاح أسۍ ژھٕنو، ترٛاوو کارَس منٛز حظ، ژھٕنہِ حظ پَتہٕ زنٛگ حظ۔ اچھا، اَمہِ پَتہٕ کٔر کٲم حظ، اَسہِ ٲسۍ تیٖر 5، 10 حظ ٲسۍ اَسہِ وۄنۍ سَمے وارٕ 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 تیٖر 5، 10۔ تہٕ اَسہِ کٔر کٲم، اَسہِ کٕنۍ نہٕ تِمو منٛز تِہنٛزٕ یِم فیٖمیلہٕ کِہیٖنۍ۔ میل اگرے اَسہِ کانٛہہ اوس آسان، سُہ ٲسۍ أسۍ کٕنان۔ پَتہٕ کوٚر اَسہِ پَتہٕ وارٕ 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 اوٚن اَسہِ بیٛاکھ ریم، اوٚن اَسہِ پَتہٕ بوٚڑ ریم حظ۔ سُہ ریم ترٛوو اَسہِ ماشاء اللہ 3 ؤرِیَن باسے اَسہِ واریاہ، واریاہ فرق گٔے اَسہِ، مطلب، مالَس۔ خۄدایَس حوالہٕ، اگر أسۍ نٮ۪بَر ٲسۍ مال ٲسۍ ترٛاوان، اَسہِ ٲس نہٕ پانَس ٹارِ کھَسان کِہیٖنۍ۔ مگر ییٚلہِ أسۍ وٕنکیٚس کَمپِیَر چھِ کَران باقیَن، مطلب، یَتھ گامَس منٛز اگرے تیٖر باقٕے چھِ، أسۍ چھِ کَمپِیَر کَران تِمَن سۭتۍ حظ، اَسہِ چھُ باسان آسمان زٔمیٖن فرق تیٖرَن حظ۔ پنٛنٮ۪ن تیٖرَن چھِ اَسہِ باسان آسمان زٔمیٖن فرق حظ۔ پَتہٕ ٲسۍ أسۍ وَنان، مطلب، کٕنان ٲسۍ اَکھ اَکھ، زٕ زٕ، ترٛےٚ ژور، اَنان تہِ ٲسۍ اورٕ، کٕنان تہِ ٲسۍ اورٕ۔ ماشاء اللہ، وٕنکیٚس چھِ أسۍ مطمئن کہِ اَسہِ چھُ واریاہ اَصٕل بریٖڈ حظ۔ پھل حظ چھِ أسۍ ترٛاوان، أسۍ چھِ ترٛاوان 800 گرام پٮ۪ٹھ کِلوٗ، یُتھ تیوٗر بوٚڑ آسہِ، تیوٗتاہ چھِ ترٛاوان أسۍ پھل حظ۔ مگر پھل چھِ أسۍ ترٛاوان حظ ہاے نیوٗٹرٛنٹ، أسۍ چھِنہٕ ترٛاوان یہِ حظ لوکَل پھل، مطلب، کوٚم، کوٚش ووٚش رَلاوو یہِ تہٕ، نہ، نہ، نہ۔ أسۍ چھِ فیٖڈ حظ باضٲبطہٕ اَنان، ٹٮ۪سٹ واجِنۍ فیٖڈ، یۄس ہاے نیوٗٹرٛنٹ آسہِ۔ أسۍ چھِ کَران کٲم، أسۍ چھِ مِثال حظ، نوٗن تھاوان یِمَن وقتَس پٮ۪ٹھ، ڈوزِنٛگ دِوان وقتَس پٮ۪ٹھ حظ۔ یِم چیٖز چھِ ضروٗری حظ۔ اگر نَے مالَس منٛز یِم چیٖز آسَن، مال حظ گژھِ دۄہ کھۄتہٕ دۄہ خستہٕ۔ کِیَر کَرُن زبردست ضروٗری۔ کیٛازِ یہِ چھُنہٕ ضروٗری کینٛہہ تُہۍ بِہِو گانسٕے منٛز، بہٕ چھُس نہٕ وَنان فارمَس منٛزٕے بِہِو تُہۍ۔ نہ، سۄ چھَنہٕ کَتھ کینٛہہ۔ مگر کِیَر چھُ کَرُن، صُبحَس چھُ یُن، نظر چھِ دِنۍ مالَس، مال چھا سیٹ، شامَس چھِ یُن، نظر چھِ دِنۍ مالَس، مال چھا سیٹ۔ باقٕے یِمَن رُٹیٖن چھِ، تِم چھِ یِم کھٮ۪وان، ییٚمہِ سۭتۍ یِم گرٛوتھ کَرَن۔ ژےٚ چھُے باسان میون تیوٗر چھُ پَکان یَتھ پھَلَس پٮ۪ٹھ اَصٕل حظ۔ بہتریٖن چھُ سُے، کیٛازِ بدلاوُن تہٕ بدلاوُن پَزِ نہٕ پھل حظ کینٛہہ۔ اگر ژےٚ کانٛہہ، مِثال، پٔتمہِ ؤری دیُتُتھ یہِ پھل، ژےٚ باسیو تیوٗر سون درٛاو فٔسٹ کلاس تیوٗر، بہتر چھُے ژےٚ ییٚمہِ ؤری تہِ تی کَرُن۔ ژٕ مہٕ کَر چینج حظ، چینج کَرنٕچ چھَنہٕ ضوٚرَتھ حظ کینٛہہ۔ شُکُر خۄدایَس کُن، أسۍ چھِ وٕنکیٚس مطمئن حظ بٲے بارٕنۍ۔ اَتھ کارَس منٛز چھِ أسۍ مطمئن۔ اَسہِ چھُ باسان، یہِ کار چھُ اَسہِ باسان واریاہ بہتر، واریاہ بہتر باقیو کارو۔ کیٛازِ؟ مےٚ حظ وٕچھ یۄس نوعیت یا پَرُس ؤریَس منٛز نوعیت یۄس ٲس، سۄ ٲس، یہِ آیہِ تَتھ منٛز سختی۔ مگر اَسہِ نہ حظ آیہِ، اَسہِ نہٕ وٕچھے نہٕ سختی۔ پَتہٕ کٔر اَسہِ کٲم حظ، اَسہِ اوس اِرادٕ أسۍ ترٛاوو نہٕ مال ہیوٚر حظ کینٛہہ، ہیوٚر ترٛاوو نہٕ أسۍ مال حظ کینٛہہ۔ پَتہٕ گٔے کٲم، ییٚلہِ گرم تھوڑا بہت ییٚتہِ زیادٕ گوٚو، تیٖر ٲسۍ نہٕ دۄہَس حظ کھٮ۪وان حظ کِہیٖنۍ۔ پَتہٕ کٔر اَسہِ کٲم، پَتہٕ ترٛٲے أسۍ، مان حظ، 40 دۄہَن پٮ۪ٹھ ترٛٲے اَسہِ پَتہٕ نیوٗر حظ تیٖر۔ تہٕ تَتہِ روزٕ اَسہِ گَبہِ اَکھ زٕ حظ وٲلوِنۍ، کیٛازِ تَتہِ چھُنہٕ بروسہٕ آسان کینٛہہ۔ پَنٕنۍ کِنۍ چھُ، یُس اَسہِ یہِ چھُ رَچھَن وول حظ تَتہِ، سُہ چھُ بہتریٖن، مطلب، فِکر مند نفر، یہِ نہٕ کینٛہہ۔ تٔمۍ چھِ تور ٲسۍ اَسہِ میل حظ ترٛٲومٕتۍ، تِمنٕے میلَن ہُنٛد رِزَلٹ آو۔ وۄنۍ گوٚو تیُتھ رِزَلٹ آو نہٕ کینٛہہ، مطلب، یُس اَسہِ گَرِ محنت کٔر تہٕ تیُتھ رِزَلٹ آو نہٕ تَتہِ۔ مگر یُس رَچھَن وول اوس، سُہ اوس بہتریٖن۔ مطلب، تٔمِس ٲس پَے کہِ یِمَن سۭتۍ پَزَن نہٕ چھِرٕ ترٛاوٕنۍ، یَتھ مالَس پَزَن نہٕ چھِرٕ ترٛاوٕنۍ کینٛہہ۔ اَسہِ ٲسۍ دۄن ژۄن گَرَن حظ تیٖر آسان تور، تہٕ شُکُر خۄدایَس کُن، سُہ تہِ درٛاو اَصلٕے۔ تَتہِ تہِ روز گَبہِ اَکھ زٕ وٲلوِنۍ، تہٕ تِمَن تہِ چھُ رِزَلٹ ٹھیٖک، فٔسٹ کلاس۔ بہٕ وَنہٕ نہٕ نہ غلط چھُکھ، البتہ یہِ یِمَن پنٛنِس میلہٕ سُنٛد اوس، تہِ درٛاو نہٕ سُہ رِزَلٹ کینٛہہ۔ تِمَن تہِ اوس نہٕ، یِم تِمَن پَنٕنۍ میل ٲسۍ تِمَن باقیَن تیٖر والٮ۪ن سۭتۍ، تِم تہِ ٲسۍ نہٕ تور اَسہِ ہیوٚر حظ۔ اَسہِ ٲسۍ میل اَکھ زٕ ترٛٲومٕتۍ، کَمہِ موٗجوٗب کانٛہہ گٔب ما روزِ وٲلوِنۍ، تِم ٲسۍ۔ یُس اَسہِ ریم چھُ، یہِ گوٚو تٔمۍ سُنٛدُے حظ، اَسہِ یُس اَسہِ ریم چھُ۔ وزن آسہِ أمِس لگ بگ 25۔ یُس حظ یہِ میون تیوٗر چھُنہ حظ، 40,000، 50,000، 60,000، 70,000، لَچھ تہِ ہیٚکہِ حظ گٔژھِتھ وٕنکیٚس موقعس پٮ۪ٹھ، یِوان حظ چھِ حظ۔ تِکیٛازِ یہِ کَمہِ سۭتۍ چھُ یِوان حظ، ییٚلہِ اِنسانَن محنت حظ ٲس کٔرمٕژ حظ۔ تِمَن خٲطرٕ چھِ اَسہِ میسیج اَکٲے حظ۔ وٕچھ حظ، یہِ چھُ اَکھ چیٖز چھُ، یَتھ اِنسان یَتھ کارَس منٛز مُطمعین آسہِ اِنسان، سُے کار پَزِ کَرُن حظ۔ یَتھ منٛز اِنٹرٛسٹ آسہِ، سُے کار کَرِ۔ ژےٚ دَپَے بہٕ یَکھ مُٹھ ژٕ تُل حظ تہٕ ژھٕن وۄٹھ تیٖرَن منٛز، ژٕ چھُکھ نہٕ اَتھ منٛز مُطمعین، یعنی کہِ ژٕ چھُکھ نہٕ اِنٹرٛسٹڈ اَتھ منٛز حظ، ژےٚ پَزی نہٕ یہِ کَرُن کینٛہہ۔ اَتھ چھِ اِنٹرٛسٹ بَڑاوُن پانہٕ، شوق وٕچھُن، شوق کیٛاہ چھُ۔ اِنٹرٛسٹ ییٚلہِ بَڑِ کارَس منٛز، یُس یُس اٮ۪نٹَر پیٚیہِ سُہ نِیہِ اَتھ منٛز فٲیدٕ، فٲیدٕ تُلہِ، بے شک تُلہِ اَتھ منٛز فٲیدٕ۔ کیٛازِ تیوٗر چھُ سۄنہٕ سیوٗر۔ کلامن گۄڈَے ووٚنمُت، تیوٗر چھُ سۄنہٕ سیوٗر۔ گورمٮ۪نٛٹ تہِ وِزِ وِزِ مدد کران۔ وٕچھ حظ، اَسہِ چھِ آسان مِثال ڈوزِنٛگ ہُنٛد مسلہٕ چھُ آسان یا کینٛہہ تیوٗر چھُ بٮ۪مار وٮ۪مار گژھان، یِمن چھِ کران فون حظ ڈاکٹر صٲبَس، ڈاکٹر صٲب چھُ یَکھ مُٹھ حظ واتان۔ کیٛازِ أسۍ وَنو نہٕ یہِ کینٛہہ، گورمٮ۪نٛٹ چھُنہٕ اَتھ منٛز سپوٹ کران کِہیٖنۍ نہٕ۔ بے شک چھِ اَسہِ شیٖپ ہسبنٛڈری وٲلۍ سپوٹ کران، بھرپوٗر سپوٹ کران حظ۔ اگر أسۍ وٕچھ آتھوار، سُہ کیٛاہ ؤرکِنٛگ ڈے نہٕ کینٛہہ، اگر آتھوار آسہِ نہ حظ، آتھوارِ دۄہ کَرو أسۍ ڈاکٹر صٲبَس فون، ڈاکٹر صٲب واتہِ حظ تیٖرَن منٛز۔ تِکیٛازِ اَسہِ اوس ڈاکٹر وقار حظ اَتہِ آسان، سُہ تہِ اوس۔ تَمہِ پَتہٕ گٔے حظ چینج حظ، آے حظ ڈاکٹر مصباح۔ تٔمۍ تہِ کوٚر بھرپوٗر سپوٹ حظ، بھرپوٗر۔ وۄنۍ چھُ آز حظ آمُت نوٚو حظ، تٔمِس سۭتۍ گوٚو نہٕ اَسہِ وٕنہِ اِنٹریکٹ، تٔمِس سۭتۍ گٔے نہٕ اَسہِ اِنٹریکٹ حظ وٕنہِ کِہیٖنۍ۔ البتہ یِم باقٕے، یِم چھِ تَتہِ کٲم کَرَن وٲلۍ حظ، تِم چھِ بھرپوٗر مدد حظ اَسہِ کَران۔ ییٚمہِ ساتہٕ تہِ اَسہِ ضوٚرَتھ چھِ پٮ۪وان، مِثال، تِمَن چھُ اَکھ، یہِ حظ یَپٲرۍ یہِ، ڈاکٹر چھُنہٕ سُہ کینٛہہ حظ۔ ؤسیٖم صٲب چھُ حظ، وٕچھ حظ، ؤسیٖم صٲب چھُ اَسہِ زبردست یِمَن گامَن حظ، یِمَن گامَن چھُ اَسہِ ضوٚرَتھ لَگان ؤسیٖم صٲب حظ زبردست۔ خان صٲبنِس وٕچھ مےٚ زیادٕ حظ، مطلب، اَسہِ چھُ پٮ۪وان ضوٚرَتھ، ؤسیٖم صٲبَس چھِ فون کَران، سُہ حظ چھُ واتان۔ سُہ چھُ واتان، ییٚلہِ حظ ہورٕ پٮ۪ٹھ کَنۍ تِمَن وَنَن وول اوس۔ گُزٲرِش چھِ یی کہِ یِمو چھِ أنۍمٕتۍ، مِثال حظ، یِمو چھِ أنۍمٕژ آسٹریلین بریٖڈ حظ۔ چھُ حظ اوٚنمُت آسٹریلین بریٖڈ۔ تہٕ یِمَن پَزِ وارٕ وارٕ یہِ پَبلِکَس منٛز اَنُن۔ یہِ پَزِ نہٕ محدوٗد یِمَن ڈِپارٹمٮ۪نٛٹَس تام تھاوُن حظ۔ کیٛازِ أسۍ تہِ چھِ شوقہٕ وٲلۍ، أسۍ تہِ چھِ یَژھان اَسہِ گوٚژھ بریٖڈ گژھُن چینج حظ۔ بریٖڈ گژھِ تیٚلہِ بٕلَڈ لاین چینج گژھِ، آٹومیٹِکلی یی فٲیدٕ زیادٕ حظ۔ سُہ چھُنہٕ مسلہٕ حظ کِہیٖنۍ۔ اَسہِ چھِ تیٖر تھٲومٕتۍ، اَہَن حظ، أسۍ تہِ چھِ کٕنان۔ اگر وۄنۍ أسۍ أتی تھاوو، سُہ تہِ چھُنہٕ، سُہ تہِ ما چھُ مُنٲسِب؟ اَسہِ تہِ چھُ پَکُن، مال چھُ پَکناوُن تہِ۔ چھِ حظ کِنہٕ نہ؟ پَنُن پان تہِ گژھِ پَکُن، مال تہِ گژھِ پَکُن حظ۔ کٕننہٕ خٲطرٕ چھِ ایویلیبٕل مال حظ۔ ییٚمِس ضوٚرَتھ آسہِ، سُہ ہیٚکہِ کَنٹیکٹ کٔرِتھ تہٕ سُہ ہیٚکہِ مال کیٛاہ آسٮ۪س ضوٚرَتھ، أسۍ ہٮ۪کو دِتھ اِنشاء اللہ۔ گٔب بَنہِ کانٛہہ، سُہ کَرِ ییٚمہِ منٛز فارم منٛز کانٛہہ تہِ پَسنٛد، أسۍ ہٮ۪کو دِتھ، کٕہٕنۍ تہِ پریشٲنی چھَنہٕ۔ نہ، نہ، ٹوٹھ چھُنہٕ اَسہِ کِہیٖنۍ، اَسہِ چھُ مقصد بَنومُت، أسۍ واتناوہو پَنُن یہِ بریٖڈ بیٚیِس تام حظ۔ مطلب، اگر اَسہِ کانٛہہ محنت کٔر، یہِ گوٚژھ بیٛاکھ تہِ کَرُن حظ۔ مقصد چھُ اَسہِ اَمیُک یِہوٚے۔ باقٕے اَسہِ چھُنہٕ یہِ کینٛہہ پانسٕے نِش یوت تھاوو، بیٚیِس دِمو نہٕ۔ کٲنٛسہِ آسہِ اَکھ گٔب، زٕ گٔب، ترٛےٚ یِم آسَن ضوٚرَتھ، أسۍ ہٮ۪کو بسم اللہ کٔرِتھ دِتھ۔ کٕہٕنۍ تہِ پریشٲنی چھَنہٕ۔